بسم الله الرحمن الرحيم. أزیُک درس چھُ الأسماء الخمسة وإعرابها۔ پانٛژھ اسم، الأسماء الخمسة۔ تہٕ یہِ چھِ یِم پانٛژھ اسم، یِم چھِ اَمہِ ناوٕ سۭتۍ زاننہٕ یِوان۔ ییٚمہِ ساتہٕ تہِ کانٛہہ وَنہِ الأسماء الخمسة، اَسہِ گژھِ تَرُن فِکرِ، یہِ کیٛاہ چھُ وَنان۔ بیٚیہِ یِمَن ہُنٛد اعراب۔ اَتھ منٛز چھِ وٕچھان أسۍ یِم زَن الأسماء الخمسة، یِم پانٛژھ اسم چھِ، یِم چھِ وٕچھان أسۍ، اَکھ چھِ اَتھ منٛز أبٌ، أخٌ، حمٌ، فوٗ تہٕ ذوٗ۔ أسۍ چھِ وٕچھان یِم پانٛژھ اسم۔ أبٌ، أبٌ چھِ أسۍ سمجھان، یہِ چھُ باپ، مول، أخٌ، بوے۔ یُس یہِ حمٌ چھُ، یہِ حمٌ چھُ مُراد آسان سُسرٲلی رِشتہٕ۔ تہِ گوٚو مطلب، اگر وٕنۍ کٲنٛسہِ لڑکی خانٛدر کران چھِ، أمِس یِم خانٛدار یُس أمِس چھُ، خانٛدار سٕنٛدِ طرفہٕ یِم أمِس مُذکر رِشتہٕ دار چھِ، کیٛاہ چھِ؟ خانٛدار سٕنٛدِ طرفہٕ، مثلاً خانٛدار سُنٛد بوے، درُے یَس وَنان چھِ، یا خانٛدار سُنٛد یُس زَن کیٛاہ چھُ آسان، یُس زَن خانٛدار سُنٛد مول، سُہ تہِ یی أتھۍ منٛز۔ گوٚو یِتھَے پٲٹھۍ پِتٕر، تِم یِن سٲری اَتھ کَتھ منٛز؟ یہِ سُسرٲلی رِشتہٕ أمِس چھِ، اَتھ منٛز یِن یِم حمٌ۔ اَمہِ پَتہٕ وٕچھان چھِ أسۍ، یِم ترٛےٚ چھِ وٕچھان أسۍ سیوٚد، أبٌ، أخٌ تہٕ حمٌ۔ یُس یہِ فوٗ چھُ، اگر اَتھ وَنو فمٌ، فم گوٚو ٲس، تیٚلہِ چھُنہٕ یہِ اسماء خمسو منٛز کینٛہہ۔ اگر اَتھ میٖم آو سۭتۍ، کَتھ؟ یعنی فمٌ، یُس یَتھ یہِ فوٗ پَتہٕ وَنو اَسہِ، اگر اَتھ فمٌ وَنو، تیٚلہِ کیٛاہ چھُ سُہ؟ یہِ فم، خٲلی فم، اگر وٕچھو فمٌ، تَتھ میٖم یی، تیٚلہِ چھُنہٕ سُہ اسماء خمسن منٛز اَنُن کینٛہہ۔ مگر یہِ چھُ اسماء خمسن منٛز یِوان۔ مگر یِوان کِتھ پٲٹھۍ چھُ یہِ؟ فوٗ۔ اَمہِ پَتہٕ چھِ وٕچھان أسۍ بیٛاکھ ذوٗ۔ گوٚو فوٗ یُس چھُ، یہِ چھُ مُراد ٲس، منہ۔ یُس یہِ ذوٗ چھُ، اَتھ چھِ وَنان أسۍ، ہے، یہِ ہسا چھُ مثلاً ذو العلم، علم والا، ذو المال، مال والا۔ یہِ کیٛاہ چھُ دراصل گژھان؟ مثلاً أسۍ وَنو، حامدٌ۔ اَسہِ چھُ أمِس حامد سُنٛد وصف کَرُن بیان۔ کیٛاہ چھُ کَرُن بیان؟ وصف۔ اَسہِ چھُ وَنُن حامد چھُ مالہٕ وول۔ کیٛاہ چھُ وَنُن؟ حامد چھُ مالہٕ وول۔ اَسہِ چھُ وصف أمۍ سُنٛد وَنُن۔ أسۍ ہٮ۪کو نہٕ مالہٕ سۭتۍ خٲلی ؤنِتھ کینٛہہ۔ مثلاً، حامدٌ مالٌ، یہِ ہیٚکہِ نہٕ چٔلِتھٕے۔ أسۍ چھِ وَنان وۄنۍ حامدٌ ذو مالٍ۔ حامد چھُ کیٛاہ؟ گوٚو، أسۍ چھِ وٕچھان نَتہٕ تِکیٛازِ یِم زَن وصف بیان چھِ یِوان کَرنہٕ، یہِ گژھِ کَتھ تھاوُن یاد، یِم وصف یِوان چھِ کُنِکۍ بیان کَرنہٕ، صفت بیان أسۍ کَران چھِ، تِم چھِ یِوان کَرنہٕ کٕمو سۭتۍ؟ مشتقاتو سۭتۍ۔ کٕمو سۭتۍ؟ یعنی مشتق یُس آسان چھِ، مثلاً، حامدٌ قائمٌ۔ حامدٌ قائمٌ۔ یُس قائم چھُ، یہِ چھُ مشتق۔ قیام منٛز درٛامُت۔ قیام چھُ کھڑا گژھُن، قائم گوٚو کھڑا گژھن وول، یہِ چھُ اَمہِ منٛز درٛامُت۔ گوٚو وصف چھُ یِوان کرنہٕ بیان کٔمِس سۭتۍ؟ مشتقاتو سۭتۍ، یعنی مصدر منٛز یِم درٛامٕتۍ آسان، تِمو سۭتۍ یِوان کرنہٕ۔ مگر ییٚلہِ وۄنۍ مال چھُ، اَمہِ سۭتۍ ہٮ۪کو نہٕ أسۍ وصف کٔرِتھ بیان کینٛہہ۔ کیٛاہ یہِ چھُ جامد، یہِ چھُنہٕ کیٛاہ مشتق کِہیٖنۍ۔ تیٚلہِ چھِ تَتھ جامدَس سۭتۍ پٮ۪وان اَسہِ لگاوُن کُس؟ ذو۔ گوٚو أتۍ چھِ بَنان یہِ اَتھ قٲبِل کہِ اَمہِ سۭتۍ ہٮ۪کو أسۍ أمۍ سُنٛد وصف بیان کٔرِتھ۔ گوٚو حامدٌ ذو مالٍ۔ گوٚو یہِ چھِ أسۍ یِتھ پٲٹھۍ کران أمۍ سُنٛد یہِ بیان۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ، یِم زن وۄنۍ یِم اسم چھِ، اگر ابُن تُہۍ وٕچھِو، یہِ ابُن ییٚمہِ ساتہٕ معروف آسہِ، ییٚمہِ ساتہٕ یہِ ابُن آسہِ مرفوع، ییٚمہِ ساتہٕ ابُن کیٛاہ آسہِ؟ مرفوع، تَمہِ ساتہٕ یہِ ابُن۔ مثلاً، لہ ابُن، أمِس چھُ مول، لہ اخُن، أمِس چھُ کیٛاہ؟ أمِس چھُ بوے۔ گوٚو، أسۍ چھِ وٕچھان تَمہِ ساتہٕ یہِ سیوٚد ابُن، اگر تَمہِ ساتہٕ زبر اَتھ ترٛاوو، ان لہ ابن، ان لہ ابن، اگر أسۍ تِتھ پٲٹھۍ وَنو، ان لہ ابن، بے شک چھُ تٔمِس کیٛاہ؟ مول۔ یُس یہِ ان چھِ، اَمیُک اسم چھُ، یہِ ابُن بنیو اسم، توے گوٚو ییٚتٮ۪ن یہِ منصوب، ابن۔ گوٚو، اوٚتَن چھِ وٕچھان أسۍ، ییٚمہِ ساتہٕ یہِ سیوٚد یی مفرد حالتس منٛز، ابُن، اخُن، أسۍ چھِ وٕچھان تَمہِ ساتہٕ یی ہمُن، أسۍ چھِ وٕچھان تَمہِ ساتہٕ یی سیوٚد فارمس منٛز کیٛاہ؟ ابُن۔ اگر زبر آسہِ ترٛاوُن، یعنی منصوب آسہِ اَنُن، ابن۔ اگر زن آسہِ کیٛاہ؟ یعنی آسہِ مقصوٗر آسہِ اَنُن تہٕ یا مجروٗر وَنوس، تَمہِ وِزِ یی کیٛاہ؟ ابن۔ گوٚو، توٚتَن چھُنہٕ اَتھ کانٛہہ مُشکِل کینٛہہ۔ ییٚمہِ ساتہٕ أسۍ اسماء خمسہن منٛز یہِ بَران چھِ، تَمہِ ساتہٕ چھِ أسۍ اَتھ وَنان کینٛہہ شرٲیِط۔ یِم شرط ہسا گژھن آسٕنۍ، أتی چھِ یہِ اسماء خمسو منٛز۔ أسۍ کیٛاہ چھِ وَنان تَمہِ ساتہٕ؟ یعنی أسۍ چھِ وَنان کینٛہہ شرٲیِط گژھن آسٕنۍ، یِم ہسا چھِ کٕمو منٛز تیٚلہِ؟ اسماء خمسو منٛز۔ گوٚو، یہِ چھُ تۄہہِ فی الحال ذہنَس منٛز بیٚہناوٕنۍ کَتھ کہِ یِم زَن یِم اسم پانٛژھ آے، یِم پانٛژھ آسَن الاسماء الخمسہ۔ دراصل چھُ أمِس یِمَن ہُنٛد اعراب وَنُن، یُس أسۍ اَمہِ برٛونٛہہ کُن وٕچھُن چھُ اِنشاءاللہ۔ یہِ چھِ یِم زَن یِم پانٛژھ اسم أمۍ أنۍ، یِمَن پانٛژَن اسمَن ہُنٛد اعراب وَنہِ یہِ، مگر اصل چھِ کہِ ییٚلہِ أسۍ وَنو کہِ اَتھ ہسا یی اعراب، اَتھ ہسا یی زیر زبر تِتھ پٲٹھۍ، یِتھ پٲٹھۍ اسماء خمسہن ہٕنٛز خوٗبی چھِ، تِمَن یی اعراب۔ تیٚلہِ چھِ تَتھ کینٛہہ شرٲیِط تہِ۔ یعنی خٲلی ابُن چھُنہٕ یہِ کینٛہہ، خٲلی اخُن چھِ اسماء خمسہن ہُنٛد اعراب رَٹان کینٛہہ۔ گوٚو، تَمہِ وِزِ کیٛاہ چھِ أسۍ وٕچھان؟ اَکھ شرط وٕچھان چھِ أسۍ۔ اَکھ شرط چھِ وٕچھان أسۍ، أسۍ نِمون مثلاً گۄڈٕنیُک نِمون أسۍ ابُن۔ اگر اسماء خمسو منٛز چھِ، گۄڈٕنیُک شرط چھِ، اَتھ لَگہِ اسماء خمسہن ہُنٛد یُس اعراب یِوان چھُ دِنہٕ، خاص اعراب، سُہ لَگہِ تیٚلہِ، ییٚلہِ یہِ مضاف آسہِ۔ گۄڈٕنِچ کَتھ کیٛاہ چھِ تھاوُن تیٚلہِ یاد؟ گۄڈٕنیُک شرط، گۄڈٕنیُک شرط چھِ، شرط نمبر 1 چھِ اَتھ کہِ یہِ گژھِ آسُن کیٛاہ؟ مضاف۔ تہِ گوٚو مثلاً، أسۍ دِمو مثال، ابو حامدٍ، ابو حامدٍ، حامد کا باپ۔ گوٚو، یُس یہِ اَتٮ۪ن ابُن چھُ، ییٚمہِ ساتہٕ یہِ مضاف بنیو، تَمہِ وِزِ چھِ اَمِچ مرفوع حالت ابُن روزان کینٛہہ، تَمہِ وِزِ چھِ اَمِچ مرفوع حالت روزان کَمہِ سۭتۍ؟ واو سۭتۍ۔ ابو۔ گوٚو، تَوَے چھِ ییٚلہِ یہِ مضاف بنیو، تَمے وِزِ آو اَتھ کُس چیٖز تہِ؟ تَمے وِزِ آو واو تہِ اَتھ۔ گوٚو، ابو یُس چھُ، یہِ چھُ مضاف۔ اَمہِ ساتہٕ اگر اَتھ مضافَس اَسہِ پیش ہاوٕنۍ ٲس، نارمل حالت ہاوٕنۍ ٲس، مرفوع ہاوُن اوس، تَمہِ وِزِ اگر یہِ سیوٚد اوس یِوان خٲلی، تَمہِ وِزِ کیٛاہ اوس یِوان؟ ابُن۔ اگر تَتھ زبر یی ہے، منصوٗب یی ہے، تیٚلہِ کیٛاہ بَنہِ ہس؟ ابن۔ اگر زَن تَتھ یی ہے، مجروٗر یی ہے، تیٚلہِ کیٛاہ بَنہِ ہس؟ ابن۔ مگر ییٚمہِ ساتہٕ وۄنۍ وٕچھان چھِ کہِ ییٚمہِ ساتہٕ یہِ مضاف آسہِ، ہورٕ چھِ یہِ تَمہِ ساتہٕ اسماء خمسو منٛز چھِ یہِ۔ ییٚلہِ اسماء خمسو منٛز، پانٛژو یِمو اسمو منٛز چھِ أسۍ مانان یہِ، تیٚلہِ چھِ وٕچھان تَمہِ وِزِ چھِ آسان مرفوع حالتہٕ وِزِ اَتھ کیٛاہ سۭتۍ؟ واو۔ مرفوع حالتہٕ وِزِ چھِ واو آسان۔ گوٚو ابو حامدٍ۔ گوٚو اَکھ کنڈِشن کیٛاہ چھِ؟ یُس یہِ مضاف، یہِ گژھِ آسُن مضاف۔ گوٚو ٹھیٖک۔ دوٚیِم شرط چھُ، یہِ گژھِ نہٕ مضاف آسُن، مثلاً ابُن چھِ، یہِ گژھِ نہٕ مضاف آسُن یائے متکلمس کُن کینٛہہ۔ تہِ گوٚو مطلب، اگر أسۍ ونو ابی، اتھ منٛز وٕچھان چھِو تُہۍ، ابُن یُس لفظ چھُ، سُہ کیٛاہ چھُ؟ مضاف۔ ابی یُس چھُ، میرا باپ، اتھ منٛز چھُ ابُن، یہِ چھُ مضاف۔ یُس یہِ یا چھُ، یہِ کیٛاہ چھُ؟ یہِ چھُ مضاف الیہ۔ یتھ منٛز ونو بہٕ تۄہہِ، ہے، تُہۍ ؤنِو سا، یُس یہِ اعراب چھُ، یہِ چھُ اصلی اَبُن لفظ۔ کیٛاہ چھُ؟ ٹھیٖک چھا؟ یہِ چھُ اَبُن لفظ۔ اتھ منٛز چھُنہٕ واوٕچ ذِکرٕے کُنہِ جایہِ۔ کیٛازِ امہِ ساتہٕ چھِنہٕ أسۍ اعرابس منٛز مانٲنی کہِ یہِ چھُ اسماء خمسہن منٛز امیُک اعراب اکھ۔ کمہِ ساتہٕ؟ گوٚو، یہِ گوٚژھ آسُن سانہِ حساب اَبُے۔ کیٛاہ گوٚژھ آسُن؟ یہِ گوٚژھ آسُن اَبُے۔ مطلب، یِتھ پٲٹھۍ کِتابُن، یہِ گوٚژھ آسُن کِتابُے، میری کتاب۔ مگر أسۍ چھِ پتہٕ کِتابُیَس بناوان کِتابی، تِکیٛازِ یا یُس چھُ، سُہ چھُ مناسبت ژھانڈان، تَس نسبت کَتھ سۭتۍ؟ زیرِ سۭتۍ۔ گوٚو، أسۍ چھِ وَنان ییٚتٮ۪ن یُس ابی چھُ، ابیَس منٛز چھِنہٕ أسۍ وَنان کہِ اَبُنَن چھِ رٔٹمٕژ اعراب کَمیُک؟ اسماء خمسہن ہُنٛد۔ تہِ چھَنہٕ کَتھ کینٛہہ۔ بلکہِ اَتٮ۪ن چھِ اَتھ یُس یہِ زیر چھِ، یہِ چھِ اَمہِ سببہٕ، تِکیٛازِ یہِ چھِ یا چہِ نسبت موٗجوٗب اَتھ کیٛاہ پیٚمٕژ؟ زیر۔ گوٚو، یا چہِ نسبت اعتبار زیر۔ ییٚتٮ۪ن ہیٚکِو نہٕ تُہۍ ؤنتھٕے یُس یہِ اَبُن لفظ اَتٮ۪ن چھِ، یہِ کیٛاہ چھِ اسماء خمسہن ہُنٛد وٕنکیٚنَس اعراب رَٹان، چھا؟ تہِ چھَنہٕ حقیٖقت کینٛہہ۔ گوٚو، اَتہِ توٚر فِکرِ یایہِ مُتکلِمَس کُن ییٚمہِ ساتہٕ یہِ آسان چھُ مُضاف گٔژھِتھ۔ کُس؟ اسماء خمسو منٛز کانٛہہ۔ مثلاً، اَبُن نیوٗ اَسہِ، ییٚمہِ ساتہٕ یایہِ مُتکلِمَس کُن آسہِ، تَمہِ ساتہٕ چھِی نہٕ اَتھ اعراب کَمیُک؟ اسماء خمسہن ہُنٛد اعراب۔ تَمہِ ساتہٕ نہ یی واو، نہ یی زبر، فی الحال زبرِ وِزِ الف، منصوب حالتس منٛز الف، یِتھے پٲٹھۍ مجروٗر حالتس منٛز یا، یِتھ پٲٹھۍ أسۍ وٕچھو۔ گوٚو، فی الحال چھِ یہِ اکھ کتھ ذہنس منٛز ژانٕنۍ، گۄڈٕنیتھ یہِ کتھ کہِ ییٚلہِ أسۍ ونان چھِ کہِ اسماء خمسہن ہُنٛد اعراب ہسا چھِ اَسہِ وَنُن کہِ مرفوع حالتس منٛز یی یتھ واو سۭتۍ، گۄڈٕنِچ کنڈِشن چھِ ونان أسۍ تَمہِ ساتہٕ یہِ کیٛاہ گژھِ آسُن؟ یہِ گژھِ مُضاف آسُن، سُہ چھُ گۄڈٕنِچ کنڈِشن۔ ادٕ رٹہِ یہِ کَمیُک اعراب؟ ادٕ رٹہِ یہِ اسماء خمسہن ہُنٛد اعراب چھُ، سُہ رٹہِ یہِ تیٚلہِ، تیٚلہِ رٹہِ یہِ واو۔ دوٚیِم کنڈِشن چھِ، یہِ گژھِ نہٕ آسُن مُضاف کَمیُک؟ یایہِ مُتکلِمُک کینٛہہ۔ کیٛازِ اگر یایہِ مُتکلِمُک مُضاف یہِ اوس، تیٚلہِ چھُنہٕ اَتھ سُہ اعرابٕے کینٛہہ۔ گوٚو، تیٚلہِ چھِ أسۍ کڑان، وٕچھان کہِ اکھ کنڈِشن چھِ وَنان أسۍ کہِ یہِ گژھِ آسُن اسماء خمسو منٛز یُس آسہِ، ییٚمہِ ساتہٕ تَمیُک اعراب وَنو أسۍ، دِمو أسۍ اَتھ، تَمیُک اعراب ہٮ۪کو أسۍ تیٚلہِ دِتھ، ییٚلہِ کیٛاہ آسہِ سُہ؟ مُضاف۔ گوٚو اکھ۔ دوٚیِم کنڈِشن گژھِ، یہِ گژھِ نہٕ آسُن مُضاف کَمیُک کینٛہہ؟ یایہِ مُتکلِمُک کینٛہہ۔ یِم زٕ چھِ اَتھ کنڈِشن۔ پَتہٕ وٕچھو أسۍ وۄنۍ اعراب کیٛاہ چھُ اَسہِ دیُن۔ گوٚو، یِم زٕ کنڈِشن چھِ أسۍ پننِس ذہنس منٛز گۄڈٕنیتھ بیٚہناوٕنۍ۔ یعنی ابی اگر تۄہہِ کانٛہہ ؤنِو کہِ اگر اَبُن چھُ اسماء خمسو منٛز، ابیَس منٛز ؤنِو تُہۍ اعراب، اَتھ کوٚت گوٚو تیٚلہِ؟ أسۍ ہے واو ٲسۍ وَنان، واو اوس ترٛاوُن، سُہ کوٚت گوٚو؟ أسۍ دَپان اَتٮ۪ن چھُنہٕ یہِ تہِ چیٖز کینٛہہ۔ کیٛازِ؟ اسماء خمسہن ہُنٛد اعراب چھُ تیٚلہِ اَبُنَس، ییٚمہِ ساتہٕ زَن یہِ آسہِ مُضاف، تہِ چھُ ٹھیٖک، ییٚتٮ۪ن چھُ یہِ مُضاف، مگر اَتھ چھِ بیٛاکھ اَکھ کنڈِشن، یایہِ مُتکلِمَس کُن گژھِ نہٕ آسٕنۍ اَتھ اضافت، یہِ گژھِ نہٕ تَمیُک مُضاف آسُن کینٛہہ۔ گوٚو، یہِ چھِ اَسہِ گۄڈٕنیتھ کَتھ تارٕنۍ پانَس فِکرِ کہِ یِم زٕ کنڈِشن چھِ اَسہِ پننِس ذہنَس منٛز تھاوٕنۍ۔ وٕچھتو تُہۍ اَمہِ پَتہٕ اَمیُک اعراب آسان کیٛاہ چھُ۔ أسۍ نِمو گۄڈٕنیتھ ییٚتٮ۪ن سیوٚد اسم۔ جاء ابن حامد۔ جاء ابن حامد، آیا حامد کا بیٹا۔ اتٮ۪ن وٕچھان چھِو تُہۍ، یُس یہِ ابن چھُ، یہِ چھُ مُضاف۔ حامد کیٛاہ چھُ؟ مُضاف الیہ۔ جاء چھُ چونکہ فعل، ابن کیٛاہ چھُ امیُک؟ فاعل۔ ابن چھُ امیُک، تیٚلہِ یی مرفوع، آے اتھ سیوٚد پیش۔ چھا ٹھیٖک؟ وۄنۍ پکو أسۍ یورٕ، یہِ چھُنہٕ مگر ابن ما چھُ اسماء خمسو منٛز، یہِ چھُ نارمل۔ وۄنۍ انون أسۍ اسماء خمسو منٛز کانٛژھا۔ جاء یورٕ کنہِ۔ یہِ چھِ أسۍ انان گۄڈٕنیُک امہِ موٗجوٗب، سمجھن موٗجوٗب، پننہِ خٲطرٕ۔ جاء ابو حامد، کیٛاہ آو؟ جاء۔ یِتھ پٲٹھۍ ابن ییٚتٮ۪ن مرفوع اوس، تِکیٛازِ یہِ اوس فاعل، فاعل چھُ مرفوع آسان۔ یِتھے پٲٹھۍ چھُ ییٚتٮ۪ن ابُن تہِ، یُس زن چھُ، یُس ابو بنیو، یہِ تہِ چھُنہ مرفوع، یہِ تہِ چھُ فاعل۔ مرفوع حالت، مگر پیش یی نہٕ اتھ کینٛہہ، تِکیٛازِ یہِ چھُ اسماء خمسو منٛز۔ تَمہِ وِزِ کیٛاہ یی اتھ پیش بدلہٕ؟ یِتھ پٲٹھۍ یتھ آیہِ پیش، یتھ کیٛاہ یی تَمہِ بدلہٕ؟ یتھ یی واو۔ گوٚو توٚر فِکرِ، مرفوع حالتہٕ وِزِ اسماء خمسان ییٚمہِ ساتہٕ زن مرفوع حالت آسہِ، مگر یہِ ووٚن اَسہِ، ہُم کنڈِشن زٕ تھایہِ دٮ۪ماغس منٛز گۄڈٕ۔ ییٚلہِ اَسہِ یہِ ییٚتٮ۪ن وٕچھان چھِ کہِ ییٚمہِ ساتہٕ مرفوع حالت آسہِ، تَمہِ وِزِ کیٛاہ یی اتھ؟ یہِ وٕچھ اَسہِ أتھۍ، اگر اضافت آسہِ نہٕ کِہیٖنۍ، تیٚلہِ چھُنہٕ یہِ معاملے کینٛہہ۔ چھا ٹھیٖک؟ اگر یایہِ مُتکلِمس کُن اوس، تیٚلہِ تہِ چھُنہٕ یہِ معاملہٕ کِہیٖنۍ۔ گوٚو ییٚتٮ۪ن وٕچھان چھِ أسۍ، یہِ کَتھ آو واو سۭتۍ۔ اَمہِ پتہٕ رأیت میں نے دیکھا ابن حامد۔ میں نے دیکھا، فاعل چھُس بہٕ، انا۔ مےٚ وُچھ، کُس وُچھُم؟ ابن، یعنی حامد سُنٛد لڑکہٕ۔ اتہِ آو یہِ چوٗنٛکہِ مفعول بہ، اس لیے کیٛاہ دِژ مےٚ اتھ؟ نصب۔ مےٚ دِژ اتھ زبر ییٚتٮ۪ن فتحہ۔ چھا ٹھیٖک؟ وۄنۍ ییٚمہِ ساتہٕ یورٕ انہٕ بہٕ یہِ، کُس؟ اسماء خمسو منٛز یُس آسہِ۔ رأیت ابا حامد۔ کیٛاہ؟ گوٚو، اتہِ توٚر فکرِ کہِ یُس یہِ ابو اوٚتُن اوس، یہِ پلٹیو وۄنۍ نصبہٕ وِزِ کتھ کُن؟ ابا۔ گوٚو، أسۍ ونو یِتھ پٲٹھۍ گوٚو اتھ کہِ یُس یہِ واو چھُ، یہِ چھُ وٕنکیٚنس کیٛاہ، کمہِ سۭتۍ پلٹِتھ؟ الفہٕ سۭتۍ۔ یہِ چھُ الف۔ یعنی أسۍ ونو تیٚلہِ، یُس یہِ اسماء خمسو منٛز چھِ ابُن، امیُک آو مرفوع حالت ییٚتٮ۪ن کیٛاہ؟ واو سۭتۍ۔ منصوب حالت آیہِ الفہٕ سۭتۍ۔ منصوب حالت کمہِ سۭتۍ آیہِ؟ پکو أسۍ، اخذت من ابن حامد۔ میں نے لیا حامد کے بیٹے سے۔ اتہِ آو بُتھِ من، یہِ چھُ جار، یعنی حرف الجر۔ ابنس دِژ أمۍ سیوٚد کیٛاہ؟ نوٗنس زیر۔ گوٚو یہِ آو مجروٗر۔ ییٚلہِ وۄنۍ یتھ منٛز بہٕ وٕچھِ، اسماء خمسو منٛز یُس آسہِ، تتھ ونہٕ بہٕ اخذت من ابی حامد۔ گوٚو ییٚتہِ آو وۄنۍ مجروٗر حالتس ہُتہِ آمٕژ زیر، ییٚتٮ۪ن کیٛاہ آو؟ یا۔ گوٚو اتہِ توٚر فکرِ کہِ یِم اسماء خمسہ چھِ، پانٛژھ یِم اسم چھِ، ییٚلہِ یِمن اضافت آسہِ، گۄڈٕنِچ کنڈِشن چھِ سُہ، بیٚیہِ آسہِ نہٕ، دوٚیِم کنڈِشن چھِ یاے متکلمس کُن آسہِ نہٕ اضافت اتھ، تمیُک مضاف آسہِ نہٕ یہِ کینٛہہ، تیٚلہِ چھِ یہِ اعراب ٹھیٖک۔ تیٚلہِ کیٛاہ گژھِ؟ اگر مرفوع آسہِ، تیٚلہِ یی اتھ واو سۭتۍ۔ اگر یہِ منصوب آسہِ، تیٚلہِ یِیَس الف سۭتۍ۔ اگر یہِ مجروٗر آسہِ، تیٚلہِ یِیَس یا سۭتۍ۔ یہِ چھِ اسماء خمسہ ہُنٛد کیٛاہ؟ یہِ چھِ اسماء خمسہ ہُنٛد اعراب۔ وٕچھتو تُہۍ۔ توے چھِ تُہۍ پران تبت یدا ابی لہب۔ چھا؟ گوٚو سُہ تتٮ۪ن مجروٗر تتھ۔ توے چھُ کُنہِ ساتہٕ وٕچھان تُہۍ یہِ تہِ، مثلاً حدیث منٛز چھُ آمُت، قال ابو ہریرہ، کہا ابو ہریرہ رضی اللہ عنہ نے۔ اتھ منٛز چھُنا ابو، رأیت ابا ہریرہ، میں نے دیکھا کس کو؟ ابو ہریرہ، تتہِ چھُ ابا ہریرہ، عن ابی ہریرہ۔ چھا؟ تتہِ چھِ عن سۭتۍ کیٛاہ؟ گٔژھ یِنۍ، یہِ چھُ مجروٗر۔ گوٚو عن ابی ہریرہ۔ گوٚو تتہِ چھِ وٕچھان تُہۍ کیٛاہ؟ یا۔ اردو وٲلِس نِش چھِ ہِشی کتھا۔ یعنی تَس چھُنہ چھُ واوَس تہٕ الفَس تہٕ یاہَس سۭتۍ کِہیٖنۍ، سُہ چھُ وَنان، سُہ وَنہِ کینٛہہ تہِ۔ مگر عربیَس منٛز وٕچھان چھِ أسۍ ییٚتٮ۪ن کہِ ییٚمہِ ساتہٕ اسماء خمسو منٛز آو، اسماء خمسَن منٛز تَران چھِ فِکرِ کہِ ییٚلہِ زَنہٕ اسماء خمسو منٛز آسہِ، اَکھ کنڈِشن مضاف آسہِ، دوٚیِم کنڈِشن آسہِ یاے متکلمس کُن آسہِ نہٕ یہِ مضاف بنیومُت تَمیُک کینٛہہ، تہٕ پَتہٕ چھِ وٕچھان أسۍ کہِ مرفوع حالتہٕ وِزِ یَتھ واو سۭتۍ، ییٚمہِ ساتہٕ زَن کیٛاہ یی؟ منصوب حالت تَمہِ ساتہٕ الف سۭتۍ، ییٚمہِ ساتہٕ زَن کیٛاہ گژھِ؟ ییٚمہِ ساتہٕ مجروٗر حالت، تَمہِ ساتہٕ یی یا سۭتۍ۔ تَرو تَمہِ فِکرِ۔ گوٚو ابو، ابا، ابی۔ یِتھَے پٲٹھۍ اخو، اخا، اخی۔ یِتھَے پٲٹھۍ بَنہِ۔ ہمو، ہما، ہمی۔ فو، فا، فی۔ تَوَے چھِ کانٛہہ وَنان رأیت فی، فیک۔ یہِ دوٚیِم، گۄڈٕنیُک چھُ رأیت فی، سُہ گوٚو فی حرف الجر۔ دوٚیِم چھُ فیک، تیرے منہ میں۔ گوٚو تَتہِ بَنیو فا، فو، فا تہٕ فی۔ گوٚو ییٚتٮ۪ن وٕچھان چھِ أسۍ یہِ فو۔ اگر فمُن آسہِ، تیٚلہِ ووٚن مےٚ، تیٚلہِ چھُ یہِ الگٕے معاملہٕ، ییٚلہِ میٖم آسہِ۔ ییٚتٮ۪ن وٕچھان چھِ یہِ بیٚیہِ ذو، ذو، ذا۔ تَوَے چھِ وَنان ذوالجلال والاکرام، یا ذوالجلال والاکرام۔ پَتہٕ چھِ مٔنٛزی أسۍ آسان اَتھ مجروٗر تہٕ بَنان چھِ ذی الجلال والاکرام۔ گوٚو ذو، ذا تہٕ ذی۔ ذو المال، ذا المال، ذی المال۔ گوٚو ترٛےٚ حالتہٕ بَنَن اَتھ یِتھ پٲٹھۍ۔ گوٚو وٕچھان چھِ أسۍ یہِ اَمیُک اعراب۔ مگر ییٚلہِ یہِ چھِ، کیٛاہ یہِ عرب لُغتَس منٛز چھا کُنہِ جایہِ پھُٹان تہِ یہِ کُنہِ ساتہٕ؟ یہِ اصوٗل پھُٹان تہِ چھِ۔ کیٛاہ چھِ؟ جاء ابوہ۔ گوٚژھ کیٛاہ یُن؟ جاء ابوہ۔ مگر یِتھ پٲٹھۍ یُس یہِ سیوٚد یی، یعنی اَتھ ترٛووکھٕے نہٕ، اسماء خمسن منٛز مونکھٕے نہٕ یہِ، یہِ چھِ واریاہ قلیل۔ مگر بولنہٕ چھا یِوان؟ بولنہٕ چھِ یِوان۔ گوٚو اگر لُغتس منٛز کُنہِ ساتہٕ، تَوَے چھِ وٕچھان تُہۍ قرآنس منٛز کُنہِ ساتہٕ، یہِ چھُنہٕ گرٛیمر فالو کران کینٛہہ، مگر سُہ چھُ آسان سُہ قلیل، یعنی لُغت، ییٚمہِ سببہٕ سُہ کران چھُ آسان۔ چھُنہ مثلاً تُہۍ چھِو پران قرآن، ان الذین آمنوا والذین ہادوا والنصاری والصابئین۔ ان سۭتۍ چھُو تۄہہِ پوٚرمُت ہمیشہِ کہِ ان چھِ اسمس دِوان کیٛاہ؟ نصب۔ الصابئین چھِ، صابئون اوس، بنیو کیٛاہ؟ صابئین۔ مگر قرآنٕچ بیٛاکھ آیت چھِ أتنی یِتھَے پٲٹھۍ، ان الذین آمنوا والذین ہادوا والنصاری والصابئون۔ گوٚو انن کٔر نہٕ کٲمٕے، انن درٛاو کٲمٕے کَرٕنۍ۔ یہِ چھُ کُنہِ لُغتہٕ سببہٕ، یعنی کانٛہہ لُغت مگر سُہ چھُ قلیل آسان۔ یِتھَے پٲٹھۍ چھِ تِم وٕچھان کہِ اگر وۄنۍ کانٛہہ جاء ابو، سُہ چھُ قلیل لُغت اَتٮ۪ن بولان یُس سانہِ۔ ٹھیٖک؟ یِتھَے پٲٹھۍ اقتدِ، اقتدِ، اقتدا کر سا، اباہ۔ بیٚیہِ کوٚر نہٕ أمۍ فالو کِہیٖنۍ۔ ییٚتٮ۪ن آسہِ سیوٚد پیش، یِتھ پٲٹھۍ یِوان ٲس، ییٚتٮ۪ن آسہِ سیوٚد زبر یِتھ پٲٹھۍ، مگر یہِ لُغت کیٛاہ چھِ اَتھ؟ واریاہ قلیل، اقل، واریاہ کم، یعنی بالکل شارٹ، نہ آسنَس برابر۔ گوٚو تَمہِ ساتہٕ چھِنہٕ یہِ وۄٹھ کَڑٕنۍ کِہیٖنۍ، یَتھ کیٛاہ گوٚو یہِ۔ تَمہِ وِزِ آیہِ سُہ لُغت یُس زَن بَڑٕ قلیل بولنہٕ چھِ یِوان۔ گوٚو یہِ اَکھ۔ اَمہِ نِش ہنا زیادٕ پَہَن چھِ بیٛاکھ لُغت اَتھ بولنہٕ یِوان۔ أمِس مونُکھ نہٕ اسماء خمسو منٛز کینٛہہ، ٹھیٖک چھا؟ وٕچھ تو، بیٛاکھ چیٖز گوٚو جاء اباہ رأیت اباہ اخذت من اباہ۔ ابا، ییٚتہِ تہِ ابا، ییٚتہِ تہِ چھُنہٕ کانٛہہ مانٲنی سون، یعنی اعراب یُس أسۍ وَنان چھِ۔ تیٚلہِ کیٛاہ چھُ گژھان؟ تیٚلہِ مونُکھ، دوٚپُکھ، یُس یہِ ابُن چھِ، یہِ ہسا چھُ تِتھَے پٲٹھۍ اسم، یِتھ پٲٹھۍ فتیٰ چھُ۔ فتن گوٚو نا جوان؟ فتیٰ۔ یِتھَے پٲٹھۍ گوٚو ابن، یعنی ابا۔ اگر تُہۍ ؤنِو جاء فتاہ، ؤنِو نا سیوٚدُے فتاہ، تَتھ چھُو مانان تُہۍ پٔتۍ کِنۍ، اَتھ چھِ الف، تَتھ پٮ۪ٹھ چھِ پیش مقدر۔ چھُو نا تُہۍ مانان؟ یعنی تُہۍ چھِو مانان اگر فتیٰ تُہۍ لفظ ؤنِو، جوان، مرفوع حالتس منٛز چھِ تَتھ الفٕے یِوان، منصوب حالتس منٛز تہِ چھِ تَتھ الفٕے یِوان، مجروٗر حالتس منٛز تہِ چھِ الفٕے یِوان، مگر أسۍ چھِ وَنان کہِ اَتھ چھِ ترٛےٚ اعراب یِوان، مگر تِم چھِ مقدر چھُپِتھ، پیش چھِ چھُپِتھ، زبر چھِ چھُپِتھ، چھا ٹھیٖک؟ گوٚو أسۍ چھِ وَنان تِمن اعرابس چھِ مقدر، تِمن چھِ مقدرہ۔ ییٚمہِ ساتہٕ یہِ قٕصہٕ گوٚو یَتھ، جاء اباہ، رأیت اباہ، اخذت من اباہ، تیٚلہِ چھِ تَمہِ وِزِ یَتھ وزن رَلان کَتھ سۭتۍ؟ تۄہہِ آیا کَتھ سَمٕجھ؟ تَمہِ وِزِ مونُکھ یَتھ وزنَس پٮ۪ٹھ اسم۔ مۄکلیو، تَمہِ وِزِ چھُ یہِ سیوٚدُے پَکان اَمہِ کِس یہِ۔ مگر یہِ تہِ چھِ کَم یہِ لُغت۔ مگر یُس گۄڈٕنِچ اَسہِ لُغت ؤنۍ، تَمہِ نِش چھِ یہِ ہنا علاوٕ پَہَن استعمال گژھان۔ کُس ہیوٗ؟ یہِ ہیوٗ۔ ییٚمہِ ساتہٕ یہِ کَتھ اسمَس سۭتۍ رَلاوان چھِ أسۍ؟ فتیٰ۔ چھُنہ عصا أسۍ پَران، اَسہِ چھُ پوٚرمُت یہِ پَتھ کُن، مُمکِن شاید بٕتھِ ما یی۔ گوٚو تَمہِ وِزِ چھِ اَمیُک اعراب رَٹان۔ یہِ چھُ مُمکِن، یہِ کَتھ چھِ اَمہِ موٗجوٗب وَنان، مُمکِن چھُ یہِ ما روزِ یاد، اگر یاد روزِ، یہِ چھِ یعنی لَگان کُنہِ ساتہٕ ضروٗرت۔ مگر اَکھ چیٖز چھِ، ییٚلہِ کانٛہہ بولہِ، یہِ چھُنہٕ تَس اِجازت کینٛہہ کہِ اَکہِ پھِرِ اَنہِ یہِ کُنہِ جایہِ جُملَس منٛز کَرِ یہِ استعمال، تَمہِ وِزِ آسہِ کَران یہِ کُس؟ اسماء خمسو منٛز۔ مٔنٛزی ژھُننَس کٔرِتھ ہُہ اعرابا، مٔنٛزی لَگونَس یہِ اعرابا، یہِ چھِنہٕ چَلان کینٛہہ۔ یہِ چھِنہ اَکٕے لُغتا کینٛہہ بولٕنۍ، نَتہٕ گژھِ تٔمۍ سُنٛد کَنفیوٗجن۔ یہِ چھُ مانُن اَسہِ تَوَے، یعنی کیٛاہ؟ تَوَے چھِ جُملہٕ اگر وَنو أسۍ، اِنَّ أَبَا أَبَاهَا، إِنَّ أَبَا أَبَاهَا۔ یہِ اوس اصلی إِنَّ أَبَا أَبِيهَا۔ اگر أسۍ سیوٚد اعراب مانو، بے شک گۄڈٕ اوس یہِ أبو أبيها، ہُمِس مونث سٕنٛدِ مٲلۍ سُنٛد مول۔ ییٚتہِ گوٚو پتہٕ إِنَّ، إِنَّ سۭتۍ پیٚیہِ اَتھ کیٛاہ؟ زبر۔ إِنَّ أَبَا أَبِيهَا۔ مگر جملہٕ چھِ اکثر یِوان بولنہٕ یِتھ پٲٹھۍ کہِ إِنَّ أَبَا أَبَاهَا۔ تَتہِ گژھِ پانے ترُن فِکرِ کہِ ہو، یہِ چھُ ہُہ آبا، ییٚمۍ نہٕ اعرابا وعرابا مونمُت چھُ۔ تۄہہِ آیا میٛٲنۍ کتھ سمجھ؟ گوٚو تَتٮ۪ن یی یہِ کتھ سمجھ۔ یہِ چھُ مگر قلیٖل، یعنی واریاہ کم یُتھ چیٖز استعمال۔ وۄنۍ کیٛاہ تھوٚو اَسہِ الاسماء الخمسہ، اتھ بارس منٛز کیٛاہ تھوٚو اَسہِ یاد؟ اکھ تھوٚو اَسہِ یاد یِم پانٛژھ اسم، ابُن، اخُن، حمُن، ٹھیٖک، فو تہٕ بیٚیہِ ذو۔ اتھ تھٲو اَسہِ کنڈِشن یاد، تَمہِ وِزِ چھِ یہِ اعراب مرفوع واو سۭتۍ، منصوب الفہٕ سۭتۍ، مجروٗر یا سۭتۍ، ییٚلہِ گۄڈٕ آسہِ کیٛاہ؟ مضاف۔ گوٚو اکھ۔ دوٚیِم، ییٚلہِ نہٕ یہِ مضاف آسہِ یاے متکلمس سۭتۍ کینٛہہ۔ ٹھیٖک چھا؟ پتہٕ وٕچھ اَسہِ، اگر کینٛہہ، یعنی نیران چھِ یِمو اعرابو منٛز نٮ۪بر یہِ، تَتھ ووٚن اَسہِ سُہ چھُ قلیٖل، یعنی استعمال سُہ کِتھ پٲٹھۍ چھُ۔ وٕچھتو تُہۍ، الاسماء الخمسة واعرابها، پانٛژھ اسم بیٚیہِ یِمن ہُنٛد اعراب۔ الامثلة، مثالیں۔ جاء ابو سعيد، آیا سعید کا باپ۔ ابوک طبیب ماہر، تیرا باپ ماہر طبیب ہے۔ یُس گۄڈٕنیُک چھُ جاء ابو سعيد، تتھ منٛز چھُ ابو سعید چھُ فاعل، چھا؟ مرفوع۔ آو تتھ واو۔ ابوک طبیب ماہر، تیرا باپ ماہر ڈاکٹر ہے۔ ابوک چھُ اتٮ۪ن کیٛاہ؟ مبتدا۔ توے آو مرفوع، آس واو۔ مگر اضافت چھِ سۭتۍ سۭتۍ پکان۔ ابوک۔ چھا ٹھیٖک؟ کان ابوک رجلا حازما، تھا تیرا باپ، یا ہے کِس معنس منٛز تہِ، تھا تیرا باپ حازم۔ حازم گوٚو یُس مستقل مزاج آسہِ۔ حازم۔ کیٛاہ؟ حازم کیٛاہ گوٚو؟ مستقل مزاج، أکسٕے جایہِ پٮ۪ٹھ ٹھہرن وول۔ یِتھ پٲٹھۍ زٔنۍ نِوان چھِ، یِتھ پٲٹھۍ ووٚنُکھ زٔنۍ چھِ نِوان حازم نفرس تہِ عقل۔ چھُنہ آمُت؟ گوٚو، یہِ چھِ، یعنی، مستقل مزاج تَتھ سۭتۍ ڈلان۔ کان ابوک رجلا حازما، تھا تیرا باپ مستقل مزاج آدمی۔ اتٮ۪ن وٕچھان چھِ یہِ ابوک، یہِ چھِ کانُک اسم، کانُک اسم چھُ مرفوع آسان، ٹھیٖک؟ لعل القادم، شاید آنے والا، ابو محمد، محمد کا باپ ہے۔ اتٮ۪ن چھِ لعلُک یہِ کیٛاہ؟ خبر۔ لعل چھِ انٕچ بیٚنہِ، تَمِچ خبر چھِ مرفوع آسان۔ گوٚو گۄڈٕنِکِس حالتس منٛز چھِ کُنہِ تہِ حالتس منٛز کیٛاہ؟ مرفوع۔ بیٚیہِ چھَس اضافت تہِ آمٕژ۔ بیٚیہِ چھِنہٕ یاے متکلمس کُن تہِ گوٚمُت مضاف یہِ کِہیٖنۍ۔ گوٚو تَتہِ روٗد یہِ سیوٚد اعراب رٹان کَمیُک؟ اسماء خمسہ ہن ہُنٛد۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ دوٚیِم طایفہٕ، ودعنا ابا سعيد، ہم نے الوداع کیا۔ ودع، ما ودعك ربك وما قلى۔ ودعنا ابا سعيد، ہم نے الوداع کیا سعید کے باپ کو۔ اتہِ یُس یہِ ودعنا، امیُک فاعل کُس چھُ؟ نا، یعنی ہم، نحن۔ مفعول چھُس ابا سعید، الوداع اسی کو کیا۔ گوٚو ییٚلہِ مفعول چھُ تیٚلہِ یہِ منصوب، بنیو ابو پٮ۪ٹھ اتھ کیٛاہ؟ ابا، یعنی الف آو۔ یجل الناس اباک، اجل، تُہۍ چھِو پَران تَوَے، اللہ چھُنہ وَنان؟ پَتہٕ چھُ وَنان کیٛاہ؟ اعز، اجل، چھُنہ وَنان؟ یُس جل فعل چھِ، جل فعل چھِ بمعنی عظم۔ کیٛاہ چھِ؟ عز و جل، چھُنہ؟ جل بمعنی عظم، یعنی عظیٖم ہسا گوٚو، عظیٖم ہسا چھُ۔ اجل گوٚو تعظیٖم کی۔ جلُک مزید فعل چھُ کیٛاہ؟ اجل۔ تتھ کیٛاہ یی مضارع؟ یجل۔ اجل یجل۔ یجل الناس اباک، تعظیم کرتے ہیں لوگ اباک، تیرے باپ کو۔ اتٮ۪ن تہِ چھِ اباک، یہِ چھُ مفعول، توے آو اتھ الف۔ لعل اباک طبیب ماہر، شاید تیرا باپ ماہر ڈاکٹر ہے۔ اتہِ چھِ لعلُک اسم، لعلُک اسم تہِ چھُ آسان کیٛاہ؟ منصوب، توے آو اتٮ۪ن ابا۔ ان ابا محمد رجل شریف، بے شک ابو محمد شریف آدمی ہے۔ اتٮ۪ن یُس یہِ ابا، ان ابا محمد، تِکیٛازِ چھِ اتٮ۪ن اسم ان، انُک اسم، تہٕ تیٚلہِ بنی منصوب، آو الف۔ گوٚو منصوب حالتس منٛز چھِ اتھ وٕچھان أسۍ، اتہِ آو کیٛاہ؟ واو بجاے الف۔ امہِ پتہٕ وٕچھان چھِ أسۍ ترٛیٚیِم طایفہٕ، رضینا عن ابی سعید، ہم راضی ہوئے ابو سعید سے۔ اتہِ چھِ عن حرف الجر، چھا؟ ہورٕ چھُ ابو سعید، سُہ چھُ، یعنی تَتٮ۪ن وٕچھان چھُ ابو اَتٮ۪ن مضاف، تہٕ عن سۭتۍ یی اَتھ جر، تیٚلہِ کیٛاہ بَنہِ؟ ابی۔ گوٚو ابو، ابا، ابی۔ مجروٗر حالتس منٛز چھُ یا یِوان اَتھ۔ یثق الناس بأبیک، وثوق کرتے ہیں لوگ، یعنی بھروسہ کرتے ہیں لوگ تیرے باپ پر۔ گوٚو بأبیک، اَتٮ۪ن تہِ چھُ وٕچھان بِ سۭتۍ ابی بَنیٛو اَتھ، یا آو۔ رضی الناس عن ابیک، راضی ہوئے لوگ تیرے باپ سے۔ اَتہِ تہِ چھِ عن حرف الجر، اَتی بُتھِ ابی۔ یشکر الناس لأبی محمد، شکر کرتے ہیں لوگ ابو محمد کا۔ گوٚو اَتہِ تہِ آو لِ حرف الجر، اَتہِ تہِ وٕچھان چھِ أسۍ اَتہِ آو اَتھ کیٛاہ؟ یا۔ گوٚو یہِ روٗز اَسہِ وِٹھۍ پٲٹھۍ وۄنۍ کَتھ یاد۔ تَوَے دِژے مےٚ مثال ابو ہریرہ، ابا ہریرہ، ابی ہریرہ۔ یِم چھِ اَتھ ابو یُس اَتٮ۪ن چھِ اعراب، یہِ چھِ اسماء خمسو منٛز۔ اَتھ آو واو ییٚمہِ وِزِ مرفوع آسہِ، ییٚمہِ ساتہٕ الف یِیَس، تَمہِ ساتہٕ آسہِ کیٛاہ؟ منصوٗب۔ ییٚمہِ ساتہٕ زَن پَتہٕ آسہِ یہِ مجروٗر، تَمہِ وِزِ یِیَس کیٛاہ؟ یا۔ گوٚو یہِ چھِ وٕچھان أسۍ اَتھ منٛز یہِ کَتھ۔ اَمہِ پَتہٕ چھِ اَمیُک بحث، اِنشاء اللہ سُہ وٕچھو أسۍ۔ یا وٕچھوس۔ البحث، وٕچھتو تُہۍ، گژھِ یہِ آسان سمجھُن اَسہِ۔ البحث، بحث، تلاش۔ کلمۃ اب، کلمہ اب فی جمیع الامثلۃ المتقدمۃ اسم، آگے بڑھی ہوئی سب مثالوں میں اسم ہے۔ اوٚتُن چھِ طے شدہ کَتھ کہِ یہِ کیٛاہ چھُ؟ اسم۔ یِمَن چھِ وَنان یہِ الاسماء الخمسہ، یِم چھِ پانٛژھ اسم۔ وہی مضافۃ فی کل مثال الی کلمۃ اخریٰ، اور وہ مضاف ہے ہر مثال میں دوسرے کلمے کی طرف۔ ٹھیٖک؟ تُہۍ چھُو فی کل مثال الی کلمۃ اخریٰ مگر غیر الیاء التی تدل علی المتکلم، یا کے سوا، ٹھیٖک، یا کے سوا جو دلالت کرتا ہے متکلم پر۔ گوٚو یُس متکلمس پٮ۪ٹھ یا چھُ، تَمہِ ورٲے چھِ یہِ اضافت۔ تہِ ووٚن نہ اَسہِ، سُہ کنڈِشن ووٚن اَسہِ، یعنی یاس کُن گژھِ نہٕ آسٕنۍ اضافت کینٛہہ۔ وَإِذَا تَأَمَّلْتَهَا، اور جب تو غور کرے گا اس پر، فی جمیع تراکیب القسم الاول، پہلے قسم کی سب ترکیبوں میں، یعنی جملوں میں، وجدتها مرفوعة، تو پائے گا اس کو کیا؟ مرفوع۔ تُہۍ چھِو پاوان یہِ کلمہ ابن، یہِ چھُ مرفوع۔ تہِ ووٚن اَسہِ کیٛازِ چھُ مرفوع؟ گۄڈٕنِکِس منٛز فاعل، یِتھَے پٲٹھۍ دوٚیِمَس منٛز مبتدا۔ لأنها في التركيب الأول فاعل، اس لیے کہ وہ پہلی ترکیب میں فاعل ہے۔ وفي الثاني مبتدأ، اور دوسری ترکیب میں مبتدا ہے۔ وفي الثالث اسم كان، اور تیسرے میں کان کا اسم ہے۔ وفي الرابع خبر لعل، اور چوتھے میں لعل کی خبر ہے۔ یہِ ووٚن اَسہِ پَتھ کُن۔ وإذا تأملتها في القسم الثاني، اور جب تو غور کرے گا اس پر دوسرے قسم میں، وجدتها، تو پائے گا اس کو منصوبة، منصوب، في جميع تراكيبه، اس کی سب ترکیبوں میں، سارنٕے جملن منٛز وٕچھان چھِ یہِ منصوب دوٚیمِس طائفس منٛز۔ کیٛازِ؟ اَسہِ ووٚن گۄڈٕنِکِس منٛز یہِ چھُ مفعول به، لأنها مفعول به في التركيبين الأولين، اس لیے کہ وہ مفعول به ہے پہلی دو ترکیبوں میں۔ ٹھیٖک۔ واسم لعل، اور لعل کا اسم، وإن، اور ان کا اسم، في التركيبين الأخيرين، آخری دو ترکیبوں میں۔ اوٚتن توٚر فکرِ۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ، وإذا تأملتها في القسم الثالث، اور جب تو غور کرے گا اس کلمے پر، یعنی ابن کے کلمے پر، تیسری قسم میں، وجدتها مجرورة، تو پائے گا اس کو مجرور، في جميع التراكيب، سب ترکیبوں میں، لأنها مسبوقة بحرف، اس لیے کہ وہ سبقت لیا ہوا ہے ایک حرف سے، من حروف الجر، حروف جر میں سے ایک حرف سے، في كل مثال، ہر مثال میں۔ اوٚتن ووٚن أمۍ، یعنی یِمن کیٛاہ حالت چھِ۔ گۄڈٕنِکِس منٛز چھِ یہِ مرفوع، دوٚیمِس منٛز چھِ فی الحال یہِ کیٛاہ؟ منصوب، ترٛیٚیمِس منٛز چھِ یہِ مجروٗر۔ دَپان، فما هي إذن علامات الرفع والنصب والجر فيها، پس کیا ہے تب رفع اور نصب اور جر کی علامتیں اس میں، یعنی ان میں، یِم یِم ترکیب چھِ، یِمن منٛز کیٛاہ چھِ تیٚلہِ حال، اَتھ یہِ کیٛاہ علامت؟ إذا تأملنا الكلمة أب، جب ہم غور کریں گے کلمہ اب پر، في أمثلة القسم الأول، پہلی قسم کی مثالوں میں، حيث هي مرفوعة، جہاں وہ مرفوع ہے، ییٚتٮ۪ن یہِ مرفوع آمُت چھُ۔ وجدنا الواو، ہم پاتے ہیں واو کو، تلازمها، لازم پکڑتا ہے اس کو، في جميع التراكيب، سب ترکیبوں میں۔ گۄڈٕنِکِس منٛز چھِ اَتھ واو یِوان۔ وإذا تأملناها في أمثلة القسم الثاني، اور جب ہم غور کریں گے اس پر دوسرے قسم کی مثالوں میں، حيث هي منصوبة، جہاں وہ منصوب ہے، وجدنا الألف تلازمها أيضا في جميع التراكيب، ہم پائیں گے الف کو لازم پکڑتا ہے اس کو سب ترکیبوں میں۔ گوٚو اَتہِ تہِ چھِ وٕچھان أسۍ یِہوٚے کَتھ کہِ یہِ چھُ بیٚیہِ الف اَتہِ لٲزِم رَٹان اَتھ۔ دَپان، وَإِذَا تَأَمَّلْنَاهَا فِي أَمْثِلَةِ الْقِسْمِ الثَّالِثِ، اور جب ہم غور کریں گے اس پر تیسری قسم کی مثالوں میں، حَيْثُ هِيَ مَجْرُورَةٌ، جہاں وہ مجرور ہے، وَجَدْنَا الْيَاءَ، ہم پاتے ہیں یا کو، ہم پائیں گے یا کو، تُلَازِمُهَا، لازم پکڑتا ہے اس کو، أَيْضًا، بھی، فِي جَمِيعِ التَّرَاكِيبِ، سب ترکیبوں میں۔ گوٚو اَتہِ تہِ چھِ اَتھ یِوان کیٛاہ؟ یا۔ دَپان تیٚلہِ کیٛاہ چھُ؟ اَسہِ ٲس پَتہ کہِ یُس اَسہِ عموٗمی اعراب پَتہ ٲس، تَتھ منٛز اوس یِم اَصٕل اعرابٕکۍ، کیٛاہ؟ یِم اعرابٕکۍ اَصلی علامات ٲسۍ، تِم ٲسۍ ضمہ، پیش، فتحہ، زبر، بیٚیہِ کسرہ، بیٚیہِ جزم، سکوٗن۔ یِمَے ژور ٲسۍ۔ اَمہِ پَتہٕ یِم یوکُن یوکُن چھِ، یِم چھِ سٲری پَتہٕ کیٛاہ؟ فرعی، یعنی سیکنڈری۔ یِم چھِ پَتہٕ نٲیِب آسان ہُتھ۔ گوٚو ییٚتٮ۪ن وٕچھان چھِ أسۍ، وَإِذًا لَا بُدَّ، اور تب تو لابُدی ہے، ضروٗری ہے، أَن تَكُونَ الْوَاوُ، کہ ہو واو، هِيَ عَلَامَةُ رَفْعِهَا، ہو واو ہی اس کے مرفوع ہونے کی علامت۔ تیٚلہِ چھِ واوٕے۔ وَالْأَلِفُ هِيَ عَلَامَةُ نَصْبِهَا، أَن تَكُونَ الْوَاوُ هِيَ عَلَامَةُ رَفْعِهَا، وَالْأَلِفُ هِيَ عَلَامَةُ نَصْبِهَا، اور الف وہ ہے اس کے نصب کی علامت، وَالْيَاءُ، اور یا، هِيَ عَلَامَةُ جَرِّهَا، وہ ہے اس کے جر کی علامت۔ گوٚو یہِ چھِ مجروٗر آسنٕچ علامت اَتھ۔ دَپان هَذَا، یہ ہوا۔ یُس یہِ هَذَا ییٚتٮ۪ن چھُ، یہِ کیٛاہ گوٚو؟ یہ ہوا۔ یعنی یہِ گوٚو پَتھ کُن، کیٛاہ ووٚنوُ اَسہِ تۄہہِ؟ وَهُنَاكَ أَرْبَعَةُ أَسْمَاءٍ أُخْرَى، اور وہاں ہیں دوسرے چار کیٛاہ؟ اسم۔ اَبُن کوٚر نا، اَبُن کوٚر بحث اَبُن نِس لفظس پٮ۪ٹھ، مگر پتہٕ چھِنا باقی ژور تہِ اَتھ سۭتۍ۔ کیٛاہ أسۍ چھِ وَنان الاسماء الخمسہ، یِم چھِ پانٛژھ۔ گوٚو تَوَے وَنو یہِ هَذَا وَهُنَاكَ یُس اَتٮ۪ن چھُنا، یہِ کیٛاہ یی پَرنہٕ؟ یہِ یی نہٕ پَرنہٕ یہ اور وہاں، یہِ گوٚو یہ ہوا۔ اور چار دوسرے اسم ہیں وہاں، حُكْمُهَا، اس کا حکم ہے، حُكْمُهَا، اس کا حکم ہے، یعنی كَحُكْمِ هَذِهِ الْكَلِمَةِ، مراد چھُ حُكْمُهَا حُكْمَ هَذِهِ الْكَلِمَةِ، یِتھ پٲٹھۍ ہٮ۪کو پٔرِتھ۔ اس کا حکم ہے اس کلمے جیسا حکم، فِي إِعْرَابِهَا، اس کے اعراب میں، تِمن ژورن ہُنٛد تہِ۔ کیٛاہ؟ بِالْوَاوِ وَالْأَلِفِ وَالْيَاءِ، واو سے اور الف سے اور یا سے، تِمن ژورن تہِ گژھِ یِہوٚے چیٖز۔ رَفْعًا وَنَصْبًا وَجَرًّا، مرفوع ہونے کے اعتبار سے اور منصوب ہونے کے اعتبار سے اور مجرور ہونے کے اعتبار سے گژھِ تِمن تہِ یِہوٚے کتھ۔ وَهِيَ، تِم ژور کٕم چھِ؟ أَخٌ، اور وہ ہیں أَخٌ وَحَمٌ وَفُو وَذُو، یِم گٔے باقی ژور۔ دپان مگر بِشَرْطِ، مگر امہِ شرطہٕ سۭتۍ، أَن يَكُونَ كُلٌّ مِنْهَا، کہ ہو ہر ایک ان میں مُضَافًا، ہو مضاف، یُس اَسہِ ووٚن گۄڈٕنِچ کنڈِشن اکھ شرط، لِغَيْرِ يَاءِ الْمُتَكَلِّمِ، یائے متکلم کے سوا، یُس اَسہِ دوٚیِم کنڈِشن اَتھ وَنے۔ دپان فَتَقُولُ، پس تو کہے گا، هَذَا أَخُوكَ، اکھ دِژٕن وۄنۍ مثال اورَے اَسہِ، هَذَا أَخُوكَ، یہ تیرا بھائی ہے۔ تِکیٛازِ هَذَا چھُ مبتدا، أَخُوكَ کیٛاہ بَنہِ اَمِچ خبر؟ سُہ چھُ مرفوع تھاوٕنۍ، اَتہِ یی واو اَتھ۔ هَذَا أَخُوكَ وَرَأَيْتُ أَخَاكَ، اور میں نے دیکھا تیرے بھائی کو، اَتہِ آو الف سۭتۍ، منصوب چھُ اَنُن، یہِ مفعول بِہِ چھُ۔ وَرَضِيتُ عَنْ أَخِيكَ، اور میں راضی ہوا تیرے بھائی سے، اَتہِ چھِ عَنْ حرف الجر آمُت، اَتہِ بَنیٛاو أَخِي، اَتہِ آو یا اَتھ۔ وَهَكَذَا، اور اسی طرح۔ وَتُسَمَّى هَذِهِ، اور نام دیا جاتا ہے ان کو، بِالْأَسْمَاءِ الْخَمْسَةِ، اسمائے خمسہ۔ گوٚو یِم پانٛژھ اسم، یِم روٗدۍ اَسہِ یاد۔ کیٛاہ؟ أَبٌ، أَخٌ، حَمٌ۔ ٹھیٖک؟ اَمہِ پتہٕ چھِ فُو تہٕ بیٚیہِ ذُو، یِم چھِ پانٛژھ۔ الْقَاعِدَةُ، قانون، الْأَسْمَاءُ الْخَمْسَةُ، پانچ اسم جو ہیں، یعنی اسمائے خمسہ، هِيَ، وہ ہیں، أَبٌ وَأَخٌ وَحَمٌ وَفُو وَذُو۔ الْأَسْمَاءُ الْخَمْسَةُ تُرْفَعُ بِالْوَاوِ مرفوع، یعنی رفع دیا جاتا ہے ان کو واو سے، وَتُنْصَبُ بِالْأَلِفِ، اور نصب دیا جاتا ہے ان کو الف سے، وَتُجَرُّ بِالْيَاءِ، اور جر دیا جاتا ہے ان کو یا سے۔ دپان، وَيُشْتَرَطُ فِي إِعْرَابِهَا هَذَا الْإِعْرَابَ، اور شرط رکھی جاتی ہے اس کے اس اعراب میں، أَن تَكُونَ مُضَافَةً، کہ ہو یہ مضاف، کہ ہوں یہ مضاف، لِغَيْرِ يَاءِ الْمُتَكَلِّمِ، یائے متکلم کے سوا۔ گوٚو اَتٮ۪ن توٚر اَسہِ یہِ فِکرِ، یِم الاسماء الخمسہ، یِم زَن چھِ، یعنی یِمَن ہُنٛد اعراب چھُ یِتھ پٲٹھۍ یِوان۔ چوٗنٛکہِ یہِ تہِ چھُ اہم، یعنی یہِ چھُ اکثر یِوان حدیث اندر، قرآنس اندر چھُ اکثر یہِ اعراب اَتھ یِوان۔